پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، تۄہہِ چھُو یہِ پَیی، تۄہہِ چھُو یہِ معلوٗمٕے کہِ اَصٕل بَچَن کُس کِردار آسان چھُ۔ اَصٕل بَچہِ کِتھۍ چھِ آسان، اَصٕل بَچَن ہُنٛد وۄتھُن بِہُن تہٕ اَصٕل بَچَن ہُنٛد پَرُن تہٕ تِمَن ہٕنٛز کٲم کَرٕنۍ کِتھ کٔنۍ چھِ آسان۔ تہٕ اَصٕل بَچَن ہُنٛد، عقل مند بَچَن ہُنٛد، چالاک بَچَن ہُنٛد کِردار کِتھ کٔنۍ چھُ آسان۔ أسۍ ہٮ۪کو یِتھ کٔنۍ ؤنِتھ، أکِس اَصٕل بَچَس منٛز چھُ اَصٕل کِردار آسان۔ پیارے بچو، مثلاً سَمجھاو بہٕ یِتھ کٔنۍ، تِم چھِ صُبحٲے نِندرِ وۄتھان، اَتھٕ بُتھ چھَلان تہٕ اللہ تعالیٰ سٕنٛز عبادت انجام دِوان۔ چاے ناشتہٕ چھِ وقتَس پٮ۪ٹھ کران تہٕ وقتُک نزاکت زٲنِتھ چھِ تِم ہر کانٛہہ کٲم، چاہے سۄ سکوٗلٕچ آسہِ یا گَرٕچ آسہِ، وقتَس پٮ۪ٹھ انجام دِوان۔ پیارے بچو، یِتھَے کٔنۍ چھِ کینٛہہ صفات آمٕتۍ تُہنٛدِس یَتھ سبقہٕ کِس عنوانَس منٛز تہِ، ییٚمہِ سۭتۍ اَسہِ یہِ پتہ لگان چھِ کہِ اَصٕل بچن ہُنٛد کِردار کِتھ کٔنۍ چھُ آسان۔ پیارے بچو، ول أسۍ تہِ کرو یہِ عنوان شروع، أسۍ تہِ کرو یہِ عنوان پرنٕچ کوٗشِش، یَتھ عنوانَس ناو چھُ گاٹٕلۍ شُرۍ۔ گاٹٕلۍ شُرۍ، پیارے بچو، گاٹٕلۍ شُرۍ گٔے عقل مند شُرۍ، چالاک شُرۍ۔ پیارے بچو، یَتھ منٛز چھِ کینٛہہ الفاظ آمٕتۍ دِنہٕ عنوان کِس ابتداہَس منٛزٕے، یَتھ منٛز گۄڈٕنیُک لفظ چھُ محلہٕ، یعنی گَرَس أنٛدۍ پٔکۍ روزَن وٲلۍ لوٗکھ، یعنی روزَن واجی بستی۔ نلکہٕ، یعنی پایپ لاین، ییٚمہِ کہِ ذٔریعہٕ اَسہِ آب واتان چھِ، ییٚمہِ ذٔریعہٕ أسۍ آب رَٹان چھِ۔ حٲدثہٕ، یعنی ایٚکسِڈنٹ، وارٕ وٲرۍدات۔ ژھٮ۪تہٕ گوٚو بنٛد کَرُن، بُجاوُن کانٛہہ چیٖز۔ پیارے بچو، یَتھ تُہنٛدِس یَتھ عنوانَس منٛز چھِ آمٕتۍ ترٛےٚ کردار آمٕتۍ بیان کرنہٕ، یِمن ترٛٮ۪ن کردارن ناو چھُ اکرم، اشوک تہٕ اسلم۔ یِم چھِ ترٛٮ۪نوَے کردار وقتہٕ وقتہٕ عقلہِ کٲم ہٮ۪تھ نیک کامہِ انجام دِوان تہٕ عقلہِ مدد ہٮ۪تھ چھِ یِم اصل کردارُک سُہ نموٗنہٕ پیش کران۔ گۄڈٕنیُکُے یُس آمُت چھُ یَتھ منٛز بیان کرنہٕ، اکرمن وُچھ، محلہٕ والیو چھُ نلکہٕ یَلہٕ تھوومُت، تِمو کوٚر نلکہٕ بنٛد۔ اکرم چھُ یَتھ منٛز وُچھان کہِ أمۍ سٕنٛدیو محلہٕ والیو چھُ اوسمُت نلکہٕ یَلَے تھوومُت تہٕ یہِ گوٚو جلد از جلد، أمۍ کوٚر نلکہٕ بنٛد۔ پیارے بچو، تُہنٛدِس ذہنس منٛز چھا یہِ آمُت، اکرمن کیازِ کوٚر نلکہٕ بنٛد؟ اکرمن کوٚر اَمی موٗجوٗب نلکہٕ بنٛد، کیازِ کہِ آب اوس ضایع گژھان۔ آب چھُ سانہِ خٲطرٕ ضروٗری۔ اکرمن دیُت اتھ جایہِ پننہِ عقل مندی ہُنٛد تہٕ پننہِ چالاک آسنُک کردار پیش کٔرِتھ، یعنی اصل کردار دیُتُن پیش کٔرِتھ۔ اشوکن وُچھ کمرس منٛز دۄہلہِ تہِ بجلی گاش، تٔمۍ کوٚر بجلی بٔتۍ ژھٮ۪تہٕ۔ اشوکن وُچھ کمرس منٛز دۄہلہِ تہِ بجلی بٔتۍ چالو۔ تہٕ اشوکن کیٛاہ کٔر؟ اشوکن کٔر یہِ بجلی بٔتۍ بنٛد۔ اشوکن کٔر سُچ بنٛد تہٕ بجلی ہُنٛد یہِ لمپ کوٚرُن ژھٮ۪تہٕ، یہِ کوٚرُن بنٛد۔ کیٛازِ کوٚرُن ژھٮ۪تہٕ؟ کیٛازِ کہِ تٔمۍ سٕنٛز عقلہِ منٛز آو یہِ کہِ دۄہلہِ بجلی ہُنٛد چھُنہٕ ضروٗرت اَسہِ پٮ۪وان کِہیٖنۍ۔ دۄہلہِ چھِ اللہ تعالیٰ ہن پَنُن گاش دیُتمُت تہٕ دۄہلہِ بجلی زالنٕچ چھِ پانَس نۄقصان واتناوُن تہٕ پنٛنِس یَتھ مُلکَس تہِ نۄقصان واتناوُن۔ پیارے بچو، تِمو کوٚرُکھ یِتھ کٔنۍ یہِ بجلی بٔتۍ بنٛد۔ اسلمس آو کمرس منٛز گیسُک مُشُک، تٔمۍ کوٚر گیس مچہِ ہُنٛد سُچ بنٛد۔ یِتھے کٔنۍ چھِ یَتھ منٛز ترٛیٚیِم کِردار اکھ یِوان، أمِس ناو چھُ اسلم۔ اسلمس آو کمرس منٛز گیسُک مُشُک، سُہ گوٚو جلد، أمۍ کٔر گیس مچہِ ہٕنٛز سُچ بنٛد، یعنی أمۍ کوٚر ریگولیٹر بنٛد۔ اسلمس آو ییٚتہِ سمجھ کہِ اگر یہِ گیسٕچ سُچ کنٹِنیو یَلہٕ روز، گیس روٗد یِتھے کٔنۍ چالوٗ، حٲدثہٕ یی پیش۔ حٲدثہٕ یی ییٚمہِ موٗجوٗب پیش کہِ نار ہیٚکہِ لٔگِتھ۔ أمۍ ہیٚژ پننہِ عقلہِ کٲم، یہِ اوس چالاک لڑکہٕ، یہِ اوس عقل مند لڑکہٕ، أمۍ ہیٚژ پننہِ عقلہِ کٲم تہٕ أمۍ کٔر یہِ سُچ بنٛد۔ سُچ بنٛد کٔرِتھ بچوو أمۍ اکھ حٲدثہٕ اکھ۔ اکرمن بچوو آب، یُس گۄڈٕنیُک کریکٹر اوس یتھ منٛز، یُس گۄڈٕنیُک کردار اوس یتھ منٛز، اکرمن، تٔمۍ بچوو آب، اشوکن بچٲو بجلی، اسلمن رُکوو حٲدثہٕ۔ یِمو ترٛیٚیو دِژکھ ترٛےٚ کامہِ انجام۔ اکرم، اشوک تہٕ اسلم چھِ گاٹٕلۍ شُرۍ۔ پیارے بچو، ییٚتھس چھِ اَسہِ سمجھ یِوان کہِ گاٹٕلۍ شُرۍ کٕم گٔے۔ کیازِ اکرمن، اشوکن تہٕ اسلمن کرِ تِم ترٛےٚ کامہِ، یِمو سۭتۍ آب بچاو، بجلی بچایہِ تہٕ حٲدثہٕ رُکیٛاو۔ یِمو کٔرِکھ تِم اکھ تہِ کردار پیش، یِمو سۭتۍ اَسہِ پتہ لگان چھِ کہِ یِم بچہِ چھِ عقل مند شُرۍ تہٕ چالاک شُرۍ۔ پیارے بچو، یہِ اوس سون أزیُک عنوان۔ دِیِو مےٚ اجازت، بہٕ چھُس تُہُنٛد اُستاد طارق عزیز ڈار، UPS ہنٛجہِ شاٹ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔